گۄپھِ گۄپھِ کران ؤلی چھِنہٕ سپدان، تیٚلہِ نوٗلس تہٕ گگرس چھِ تٔتھۍ منٛز جاے۔ سرٛان سرٛان کران پاک چھِنہٕ سپدان، تیٚلہِ وۄدُر تہٕ گٲڈ چھَنہٕ آبہٕ مٔنٛزۍ۔ وٕنکیٚس چھِ أسۍ تتھ مُقامس پٮ۪ٹھ موجوٗد، تہٕ یہِ مُقام سٮ۪ٹھاہ افضل چھُ، تہٕ یتھ مُقامس پٮ۪ٹھ چھِ شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ، یِمن زن وادی کٔشیٖرِ منٛز لقب چھُ نُندریش تہٕ مزید تہِ لقب پٮ۪وان چھِ۔ أسۍ چھِ اتھ گۄپھِ منٛز وٕنکیٚس موجوٗد، تہٕ یہِ گۄپھ چھِ ضلع کۄلگامہِ کِس کویمو علاقس منٛز، تہٕ یتھ زن لُکھ چھِ گۄبل کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗر۔ ناظریٖن، تۄہہِ پاوو ژٮ۪تس زِ ییٚتٮ۪ن شیخ نوٗر الدیٖن نورانی رحمتہ اللہ علیہ چھِ تقریباً 12 ؤرین عبادت کٔرمٕژ، تہٕ تَمہِ پتن تتھ یادِ خۄداہس منٛز یوٗتاہ مصروٗف گٔژھِتھ تِمن شعرن ہٕنٛز سۄ نِشاندِہی کٔرمٕژ، یِم زن آز تہِ چھِ سانٮ۪ن جوانن ہٕنٛدٮ۪ن زبانہِ پٮ۪ٹھ کُنہِ تہِ مجلس منٛز پرنہٕ یِوان۔ اسہِ سۭتۍ چھِ ییٚتِکۍ ذِمہٕ داران تہٕ یِم تہِ فرماوان۔ عالمن چھُ فرمومُت حظ، فرمومُت چھُن پننہِ سوانحِ حیاتس منٛز یا پنٕنۍ یِم تٔمۍ واکھ لیکھۍ حظ، یِم تٔمۍ شعر لیکھۍ حظ۔ تۄہہِ فرمووُ حظ گۄڈٕنیتھٕے اکھ شعر حظ، تٔمۍ چھُ فرمومُت، تَمیُک مفہوٗم وَنہٕ حظ بہٕ۔ أمۍ چھُ ووٚنمُت، گۄپھِ گۄپھِ مہٕ کٔرِو، بِلکُل۔ اَمہِ سۭتۍ چھُنہٕ ؤلی سپدان، بِلکُل۔ ؤلی چھُنہٕ بنان گۄپھِ گۄپھِ کینٛہہ حظ۔ یہِ چھُ 101% حظ شیخ نوٗر الدیٖن نورانی سٕنٛز کتھ حظ۔ یُس یہِ تٔمۍ یہِ شعر فرموو، مگر پانہٕ اوس سُہ گۄپھِ منٛز بِہِتھ۔ اَتہِ حظ چھُ لُکھ سونٛچان، یہِ پانہٕ سوالٕے وۄتھان، پانہٕ کیٛازِ اوس تیٚلہِ گۄپھِ منٛز بِہِتھ؟ أمۍ کیٛازِ فرموو یہِ؟ یہِ فرمووُن اَسہِ لُکن۔ کیٛاہ فرمووُن؟ ییٚتھَس یہِ تبرُکات حظ تٔمۍ سُنٛد۔ یوٚتھَس ہیٚکن حاضریٖن حظ یِتھ، ییٚتھَس ہیٚکن یِم تبرُکات، مگر یہِ چھُنہٕ بناوُن حظ کیٛاہ؟ ہو، اَسہِ تہِ چھُ گۄپھِ منٛز بِہُن۔ نہ، اَسہِ چھُ، تٔمۍ دیُت درس حظ، تۄہہِ چھو زندگی گُزارٕنۍ۔ کِتھ کٲٹھۍ چھِ گُزارٕنۍ؟ یۄس ہسا نبی پاک صلی اللہ علیہ وسلمن فرمٲو۔ کِتھ کٲٹھۍ چھِ گُزارٕنۍ؟ یۄس ہسا نبی پاک صلی اللہ علیہ وسلم سٕنٛدیو صحابہٕ صٲبو فرمٲو۔ اَسہِ چھُ ییٚمہِ غارِ ہُنٛد تصوُر دِوان حظ غارِ حُرا تہِ۔ نبی پاک صلی اللہ علیہ وسلم تہِ آے، تٔمِس تہِ آیہِ گۄڈٕنِچ وحی حظ۔ کَتہِ؟ غارِ حُراہَس منٛز۔ اقرأ باسم ربک الذی خلق۔ کَتہِ آیَس سۄ؟ غارِ حُراہَس منٛز۔ دوٚپنَس، پَر سا، ووٚنُکھ سٲنِس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم، آو جبریٖل امیٖن، دوٚپنَس، پَر سا ژٕ۔ دوٚپنَس، مےٚ نَے چھُ پوٚرمُتُے، بہٕ کَتہِ کَرٕ حظ؟ شُکریہ، الحمدللہ، مےٚ چھَنہٕ تیٖژاہ اِنفارمیشن۔ ییٚلہِ وٕچھو، ییٚلہِ یَتھ غارَس منٛز اَژان چھِ، ییٚتہِ زَن نظر دِوان چھُ، نٮ۪برٕ أسۍ وٕچھان چھِ سٮ۪ٹھاہ کٔثیٖر تعدادَس منٛز گرمی چھِ أسۍ، مگر ییٚلہِ یَتھ غارَس منٛز اَژان چھِ، ییٚتہِ چھِ سٮ۪ٹھاہ ٹھنٛڈی اَسہِ، تہٕ ییٚلہِ چھُ دِل سٮ۪ٹھاہ شاد سَپدان، تہٕ ییٚتہِ زَن اَکھ الگ سۄ سکوٗنیت میلان چھِ۔ تہٕ آز اگر أسۍ کَتھ کَرو، مُختٔلِف علاقو پٮ۪ٹھ وادی کٔشیٖرِ منٛز لُکھ یِوان یَتھ غارَس زیارت کَرنہٕ خٲطرٕ۔ تہٕ مُختٔلِف ہاوو تۄہہِ یِتھ کٔنۍ تۄہہِ اَسہِ محترم، ییٚمیُک زَن فُل ویٖڈیو تۄہہِ ایویلیبل گژھِ اِنشاءاللہ سٲنِس پروگرام بزمِ تواریٖخ کِس أکِس نِشستَس منٛز۔ تۄہہِ چھا پَتہ کہِ بزمِ تواریٖخُک سُہ اَکھ نِشست یَتھ منٛز أسۍ وادی کٔشیٖرِ منٛز یِم تہِ بُزرگ چھِ، صوٗفی یِم تہِ زَن